رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. بر محمد وآل محمد صلوات. بیمارن ہٕنٛز شفا یٲبی خٲطرٕ پرو۔ تُہنٛدٮ۪ن گرن منٛز یِم بیمار چھِ، بیمار دار چھِ، مریض چھِ، سانٮ۪ن گرن منٛز مدِ نظر چھِ کینٛہہ بیمار، خدا بخش تِمن تہِ شفا عافیت سان۔ ہدیہ علی اصغر جناب سکینہ، ہدیہ جناب زہرا سلام اللہ علیہا پرو پانٛژھ صلوات۔ اللهم صل على محمد وآل محمد. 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 أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الواحد الأحد الصمد، الذي لم يلد ولم يولد ولم يكن له كفوا أحد. الصلاة والسلام على أول العدد العبد المؤيد والرسول المسدد المصطفى الأمجد المحمود الأحمد أبي القاسم المصطفى محمد. اللهم صل على محمد وعلى آله الأطيبين الأطهرين المنتجبين، سيما بقية الله في الأرضين، خليفة الرحمن، صاحب العصر والزمان، عجل الله تعالى فرج أرواحنا الفداء، الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وعلى آله الأطيبين الأطهرين المنتجبين. أما بعد، قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقول الحق. بسم الله الرحمن الرحيم. إنا أنزلنا إليك الكتاب بالحق فاعبد الله مخلصا له الدين. صلوات. محترم حاضرین، مومنین گرامی قدر، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ابتداہس منٛز خداوند متعالس کُن واریاہ سٮ۪ٹھاہ بے شمار حمد ثنا تعریف، بیٚیہِ ٲسِن درود و سلام محمد و آل محمدن پٮ۪ٹھ، کربلا کٮ۪ن شہیدن پٮ۪ٹھ، بیٚیہِ ٲسِن درود و سلام جناب زہرا سلام اللہ علیہا سٕنٛدٮ۪ن تِمن دوستدارن پٮ۪ٹھ یِم زن جناب زہرا سُنٛد ظُلم چھِ بیان کران، ظُلم چھِ پھِران۔ بیٚیہِ کٔرِن خداوندِ متعال مومن مومناتن حاضرین صحت سلامتی عطا۔ بیٚیہِ یِم زن دشمنانِ اہلِ بیت چھِ، دشمنانِ جناب زہرا چھِ، خدا کٔرِن تِمن نیست نابود۔ بیٚیہِ پروردگارِ عالم یِم زن وٕنکیٚس دُنیاہس منٛز قتل و غارت، فتنہٕ فساد چھِ پھٔہلاوان، امریکہ، اسرائیل، منافقین، دشمنانِ اہلِ بیت، خدا کٔرِن یِمن سارنٕے نیست نابود۔ خدا کٔرِن یِمن مجلسن امام حسینس یتھ دٲرِس دۄہ کھۄتہٕ دۄہ ترقی تہٕ بہار عطا۔ یِم زن عزادار چھِ، خدا کٔرِن یِمن تہِ صحت سلامتی عطا۔ بیٚیہِ خداوندِ کریم کرِ اَسہِ انشاءاللہ آیندٕ یہِ محرم، یہِ مجلس بیٚیہِ نصیب اہل عیال ہٮ۪تھ۔ تَمہِ خٲطرٕ کرو أسۍ پننہِ طرفہٕ ہدیہ حضرت زہرا مولا امام زمان ہدیہ اکھ صلوات۔ خداوندِ کریم سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ یِمن مجلسن منٛز بیٚہوان۔ ناو چھِ أسۍ ونان یتھ مجلس حسینی، مگر ذکر چھِ گژھان تمام چیٖزن ہٕنٛز یِمن مجلسن منٛز۔ مثلاً، أسۍ چھِ ونان تسبیحِ حضرت فاطمہ زہرا سلام اللہ۔ آیا تتھ منٛز چھِ أسۍ جناب زہرا سُنٛدُے یوت ناو ہٮ۪وان؟ نہ، أسۍ چھِ گۄڈٕنِکِس حصس ونان اللہ اکبر، خداے سٕنٛزِ کبریٲیی ہٕنٛز ذکر کران۔ دوٚیمِس حصس منٛز چھِ أسۍ ونان الحمدللہ، تمام تعریف چھِ کٔمۍ سٕنٛدِ خٲطرٕ؟ خداے سٕنٛدِ خٲطرٕ۔ ترٛیٚیمِس حصس منٛز چھِ أسۍ ونان سبحان اللہ، پاک تہٕ منزہ چھِ تٔمِس سٲنِس رۄبہٕ سٕنٛز ذات۔ یِتھے پٲٹھۍ أسۍ چھِ مجلس حسینی کران، یتھ مجلسہِ منٛز چھِ توحیدٕچ تہِ ذکر گژھان، یتھ مجلسہِ منٛز چھِ رسالتٕچ تہِ ذکر گژھان، یتھ مجلسہِ منٛز چھِ أسۍ ولایتٕچ تہِ ذکر گژھان، یتھ مجلسہِ منٛز چھُ گژھان امر بالمعروف نہی عن المنکرُک تہِ تذکر، یتھ مجلسہِ منٛز چھُ رزقِ علم تقسیٖم گژھان، یتھ مجلسہِ منٛز چھُ تمام دُنیہکٮ۪ن شعبن پٮ۪ٹھ یِوان نظر دِنہٕ، سیٲسی لحاظ تہِ، ہر لحاظ، تاکہ اکھ انسان، أسۍ مسلمان سٲری بیدار گژھن، اکھ یِمن معرفت الہی حٲصِل گژھِ، بیٚیہِ أسۍ پرزناوون پنُن ٹوٹھ نبی محمد عربی صلی اللہ علیہ وآلہ وسلم، بیٚیہِ پرزناووکھ پنٕنۍ ائمہ اطہار، مولا امیر المومنین۔ سۭتۍ سۭتی یہِ تہِ چھِ ذمہٕ دٲری اَسہِ، أسۍ آسو تبرہ کران، بیزٲری کران، یِم زن یِہنٛدۍ دُشمن چھِ، یِمو یِمن آزار واتنوو۔ تتٮ۪ن تہِ آسو أسۍ اظہارِ بیزٲری کران۔ بیٚیہِ چھِ أسۍ زندگی گُزارنُک سلیقہٕ تہِ ہیٚچھان یِمن مجلسن منٛز۔ سُہ سلیقہٕ یتھ منٛز زن سون خۄدا چھُ اَسہِ رٲضی، یا یہِ سون خۄدا رٲضی روزِ، تاکہ أسۍ دُنیاہس منٛز تہٕ عزتُک مقام حٲصِل کرو، عزت سان زندگی بسر کرو، امنیت سان روزو، سۭتۍ سۭتی روزِ محشرس منٛز تہِ اَسہِ مقامِ محمد و آلِ محمد گژھِ نصیب۔ صلوات بر محمد۔ سٮ۪ٹھاہ شُکُر پزِ اَسہِ کرُن یِمن مجالسن منٛز خۄداے سُنٛد۔ بیٚیہِ پزِ اَسہِ ضروٗر محمد و آلِ محمدن پٮ۪ٹھ تہِ درود سوزُن، تاکہِ اَسہِ خۄدا چھُ تِہُنٛد تذکر، تِہنٛز ذِکر کرنُک توفیق دِوان۔ بے شک یِمن مجلسن چھُ خۄدایَن واریاہ عظمت عطا کٔرمٕژ۔ یِمن مجلسن چھُ خداوندِ کریٖمن سٮ۪ٹھاہ تھوٚد مقام عطا کوٚرمُت، ییٚمِچ اَسہِ پٲرۍ زان چھنہٕ، ییٚمِچ اَسہِ معرفت چھنہٕ۔ أسۍ چھِ زبٲنۍ سۭتۍ ونان کہِ یِمن مجلسن منٛز چھُ رحمت للعالمین تشریف انان، پانٛژھ پنجتن چھِ تشریف انان، مگر شاید چھِ اَسہِ کتٮ۪ن تام شکٕچ گُنجٲیش، نتہٕ آسہِ ہے یِمن مجلسن منٛز واریاہ ادب، ربط تہٕ ضبط روزان۔ یِمن مجلسن منٛز آسہِ ہے واریاہ امنیت روزان۔ یِمن مجلسن منٛز تقدس برقرار نہ روزُن، یا أسۍ یِمن مجلسن ہٕنٛز قدر نہ کرٕنۍ، یا أسۍ یِمن مجلسن ہُنٛد احترام نہ کرُن، چھُ یہِ ظٲہِر دِوان کٔرِتھ کہِ أسۍ چھِ زبٲنۍ سۭتۍ ونان کہِ پنجتنِ پاک چھُ مجلسن منٛز یِوان، مگر کتھ تامتھ چھِ شکٕچ تہِ گُنجٲیش۔ لہذا پزِ اسہِ 100% یقین تھاوُن کہِ امہِ اطہار علیہ الصلوۃ والسلام چھُ یِمن مجلسن منٛز تشریف انان۔ مولا امام زمان علیہ الصلوۃ والسلام چھُ خاص نظر یِمن مجلسن پٮ۪ٹھ۔ یِم چیٖز مدِ نظر تھٲوِتھ پزِ اسہِ پنُن پان واریاہ پاک تہٕ بہتر بناوُن۔ یِمن مجلسن ہٕنٛز عظمت، اکھ رٮ۪واج چھُ یہِ کہِ پگاہ ییٚمہِ ساتہٕ جنتین جنتس منٛز ترٲوِتھ ونان، "گٔژھِو تُہۍ پننِس مقامس کُن، پننِس طبقس کُن"، اکھ جماعت اکھ آسہِ پتھ کُن نظر دِوان جنتیو منٛز۔ خدا ونہِ یِمن، رضوان ونٮ۪کھ، دوٚپٮ۪کھ، "ہے، جنتس منٛز ٲسِتھ کیٛازِ تُہۍ پتھ کُن نظر دِوان؟ تۄہہِ چھُوا بیٚیہِ دُنیاہس منٛز کُنہِ چیٖزٕچ فِکِر؟ تُہۍ چھِوا دُنیاہس منٛز بیٚیہِ کُنہِ چیٖزُک پھیران؟" یِم وننس واپس یورٕ جواب، یِم جنتی، "جناب، جنتس منٛز روٗزِتھ نہ چھُنہٕ اَسہِ دُنیہُک کُنہِ چیٖزُک شوق، مگر اَکہِ چیٖزُک چھُ اَسہِ شوق دُنیاہس منٛز، سُہ گوٚو یہِ کہِ بیٚیہِ اَکہِ لٹہِ اگر اَسہِ خۄدا توفیٖق دِیہِ ہے، أسۍ گژھو دُنیاہس منٛز، پتہٕ کرہو تتہِ امام حسینن مجلسن منٛز شرکت۔" لہذا چھُ غنیمت زانُن یِم ساعت، یِم لمحات، یِم سیکنڈ، یِم گٲنٹہٕ، یِم أسۍ مجلسن منٛز چھِ گُزاران۔ مگر یِمن مجلسن منٛز چھُ تیٚلہِ اَسہِ کانٛہہ مقام حٲصِل گژھان، ییٚلہِ اَسہِ نیت آسہِ قربتاً الی اللہ۔ یِمن مجلسن چھِ قبولیت تہِ تیٚلہِ، ییٚلہِ اَسہِ نیت آسہِ قربتاً الی اللہ۔ تی چھُ پروردگار عالم ارشاد فرماوان، "انا انزلنا الیک الکتاب بالحق فاعبد اللہ مخلصا لہ الدین۔" پروردگار عالم ارشاد فرماوان کہِ یعنی دیٖن خٲلص تھاوُن۔ کیٛاہ مطلب خٲلص؟ یعنی ییٚمہِ آیہِ ہٮ۪کو تُہنٛدِس خدمتس منٛز پیش کٔرِتھ، دیٖن کَمہِ آیہِ چھُ خٲلص تھاوُن؟ کہِ یۄس تہِ کانٛہہ کٲم کرو، سۄ گژھِ محض آسٕنۍ کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄداوندِ مُتعال سٕنٛدِ خٲطرٕ۔ صلوات بر محمد۔ تِکیٛازِ خۄداوندِ کریٖم چھُ وَنان، "انا انزلنا الیک الکتاب بالحق۔" خۄدایَن، خۄداوندِ مُتعالن چھُ اَسہِ کُن سوٗزمُت کِتاب، برحق کِتاب، یَتھ نہٕ کانٛہہ شک چھُ، یَتھ نہٕ کانٛہہ ریب چھُ، یَتھ نہٕ کانٛہہ نعوذ باللہ عیب چھُ۔ تمام شکو، ریبو تہٕ عیبو نِش چھِ بالاتر یہِ کِتاب، عظیٖم کِتاب۔ تَمہِ پتہٕ چھُ وَنان خۄداوندِ مُتعال، "فاعبد اللہ مخلصا لہ الدین۔" اس لیے کہ خٲلص دیٖن خٲلص کٔرِتھ گژھِ صرف آسُن کٔمۍ سٕنٛدِ خٲطرٕ؟ یُس یہِ عبادت کرُن، یہِ گژھِ آسُن محض خۄداے سٕنٛدِ خٲطرٕ۔ وٕچھ حظ، یُس أسۍ وَنان چھِ خٲلص خۄداے سٕنٛدِ خٲطرٕ، یعنی اَتھ منٛز گژھِ نہٕ آسُن کُنہِ جایہِ بیٚیہِ سٕنٛز شموٗلیت کِہیٖنۍ۔ أسۍ مجلِس منٛز بیٚہمو، کُنہِ تہِ قٕسمہٕ عبادت کرو، یا یَتھ تہِ أسۍ عبادت ناو دِمو، چاہے نماز چھِ، چاہے روزٕ چھِ، چاہے حج چھُ، چاہے زکوٰۃ چھُ، چاہے خُمُس چھُ، چاہے مجلس چھُ، چاہے نذر چھُ، چاہے نیاز چھُ، چاہے سلام چھُ، چاہے دعا چھُ، چاہے مصافحہ چھُ، کُنہِ تہِ قٕسمہٕ عبادت یَتھ أسۍ ناو دِمو، یہِ گژھِ محض آسٕنۍ کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ یہِ زن قرآن ونان چھُ بیٚیِس جایہِ۔ کیٛاہ؟ إن صلاتي، سٲنۍ نماز، یعنی مسلمان سٕنٛز نماز، تُہنٛز نماز، بے شک، ونسكي، بیٚیہِ عبادت، سٲنۍ عبادت، تُہنٛز عبادت، سارنٕے ہٕنٛز عبادت، یِم زن خۄدایس پٮ۪ٹھ ایمان تھاوان، یقین چھِ تھاوان، خۄداے سٕنٛدٮ۪ن احکاماتن ہٕنٛز پیروی چھِ کران، ومحياي، بیٚیہِ یِہٕنٛز زندگی، ومماتي، بیٚیہِ یِہُنٛد مرُن، یہِ کٕہٕنٛدِ خٲطرٕ گژھِ آسُن؟ لله رب العالمين۔ یہِ گژھِ صرف آسُن خۄداے سٕنٛدِ خٲطرٕ۔ صلوات اکھ پٔرِو بر محمد۔ وٕچھ حظ، یہِ چھُ قانوٗن الٰہی اکھ کہِ تۄہہِ میلیو عبادتس برابر 100% فٲیدٕ، 100% میلنو تۄہہِ ثواب، مگر تیٚلہِ ییٚلہِ یہِ کٔمۍ سٕنٛدِ خٲطرٕ آسہِ؟ خۄداے سٕنٛدِ خٲطرٕ۔ یہِ چھُ گۄڈٕنیُک اکھ شرط، اہم تریٖن شرط، بوٚڑ بار شرط۔ اگر نہٕ اتھ اسہِ آسہِ مقصد أسۍ کرو خۄداے سٕنٛدِ خٲطرٕ، یا اسہِ آسہِ نہٕ مقصد أسۍ تھاوون خۄدا رٲضی، گوٚو تیٚلہِ چھِ أسۍ پنُن وقت ضایع کران، تیٚلہِ میلہِ نہٕ کٕہٕنۍ فٲیدٕ اسہِ تلاوتِ قرآنُک، تیٚلہِ میلہِ نہٕ اسہِ کٕہٕنۍ مقصد صدقہٕ دِنُک، مجلسن ہُنٛد، سخاوتُک، یا یِم دُنیٲیی معاملات چھِ اَسہِ پانہٕ ؤنۍ، کٕہٕنۍ فٲیدٕ میلہِ نہٕ اَسہِ اگر نہٕ أسۍ خۄداے سٕنٛدِ خٲطرٕ یہِ کرو۔ وٕچھ حظ، أسۍ چھِ نذر و نیاز کران، اَتھ تہِ گژھِ نیت آسٕنۍ قربةً إلى الله۔ یہِ حتیٰ کہِ أسۍ چھِ جاناوارس ذبح کران، تَتھ کیٛاہ چھِ پران أسۍ؟ وٕچھ حظ، بسم اللہ، اللہ اکبر، قربةً إلى الله گژھِ سُہ تہِ آسُن۔ وَتہِ چھُ پَکان کانٛہہ بُزرگا، ولو کہِ مےٚ کُنہِ قٕسمٕچ ناراضگی چھِ، مگر مےٚ چھُ وَنان، خۄدا، اگر ژےٚ میٛانہِ خٲطرٕ چھُے کَرُن، میٛٲنِس حُکمَس تحت چھُ زِندگی گُزاران، مومِن چھُ، مُسلمان چھُ، نیک چھُ، کر سلام۔ آ، ژےٚ سۭتۍ چھِ کُنہِ قٕسمٕچ ناراضگی، اَتٮ۪ن گٔے ناراضگی ترٛاوٕنۍ، اَتٮ۪ن گوٚو خۄداے سٕنٛدِس احکاماتَس پٮ۪ٹھ، حُکمَس پٮ۪ٹھ پَکُن۔ یا أسۍ چھِ یِمَے مجلس حسینی کران۔ مجلس حسینی منٛز، وٕچھ حظ، یوٚتامَتھ میون یقیٖن چھُ، ییٚتٮ۪ن تہِ زَن مجلس حسینی گژھان چھےٚ، مثلاً پگاہ چھُ اَسہِ 25ہِم، 25مِس پٮ۪ٹھ گۄڈٕنیتھٕے چھُ، أسۍ چھِنہٕ مخصوٗص اَنان دعوت کٔرِتھ عزادار کینٛہہ۔ أسۍ چھِ نذر کران، نیاز کران، بتہٕ رَنان، چاے تھاوان، کُس کیٛاہ چھُ تھاوان، خۄدا تھٲیِن سارنٕے قبوٗل۔ أسۍ چھِ نیت تھاوان، یُس گرٕ یی سُہ کھیٛاناوون، تہٕ یُس یہِ لفظ وَنہِ، یُس سُہ یی، خۄداوندِ کریٖم گژھٮ۪م رٲضی روزُن، مولا گژھٮ۪م اَمیُک جزا دیُن، مولا گژھٮ۪م اَمِچ وصالت کرٕنۍ۔ لہذا اَتٮ۪ن چھُ گژھان ثٲبت کہِ یہِ نیاز چھُ خلوٗص، یہِ نیاز چھُ خۄداے سٕنٛدِ بارگاہہِ منٛز قبوٗل۔ تِکیٛازِ أمِس چھِ نیت، یُس یی سُہ یی بہٕ کھیٛاناوان خۄداے سٕنٛدِ خٲطرٕ۔ یہِ چھُنہٕ مخصوٗص اَنان مٔنٛزۍ مٔنٛزۍ چُنِتھ کینٛہہ۔ یا یہِ چھُنہٕ وٕچھان کُس چھُ کوٹ لٲگِتھ، کُس چھُ پینٹ لٲگِتھ، أمِس سۭتۍ کَرٕ بہٕ معذرت۔ یُس وَتہِ پَکہِ، یہِ چھُ دَپان تٔمِس، وَلہٕ آز کھےٚ سانہِ بَتہٕ پھٔلٮ۪ن۔ مجلس حسینین منٛز چھِ اَکھ عظمت اَکھ لَبنہٕ یِوان۔ اگر بہٕ مجلس حسینی کَرٕ، پَتہٕ تھاوٕ بہٕ اَتھ گِنے چُنے نفرن دعوت۔ ہُہ چھُ پونٛسہٕ وول، ہُہ چھُ بنگلہٕ وول، یہِ چھُ گاڑِ وول، یِتھ پٲٹھۍ حظ مہراز صٲب چھِ تھاوان دعوت۔ مہراز صٲب کَمہِ آیہِ چھِ تھاوان دعوت؟ گاڑِ والہِ پرٛژھان زیادٕ پَہَن۔ کَمہِ موٗجوٗب؟ گٲڑۍ بَنہِ، سوارِ زٕ کھسن اَتھ منٛز۔ وۄنۍ یَس نہٕ گٲڑۍ چھِ کِہیٖنۍ، یُس تَتُک نہ پرٛژھُن، یہِ چھُ ثٲبت گژھان اَتٮ۪ن، یہِ مجلس چھَنہٕ خۄداے سٕنٛدِ خٲطرٕ، یہِ مہراز صٲب نہ چھَنہٕ خۄداے سٕنٛدِ خٲطرٕ۔ اگر یہِ یژھِ خۄداے سٕنٛدِ خٲطرٕ کرُن، یہِ کرِ غریٖبن پانٛژن تہِ اتھ منٛز دعوت۔ گٲڑۍ انہِ پننہِ، تٔمِس دِ ہا تہٕ میانہِ طرفہٕ 1000 رۄپیہِ، مطلب، ہُم تہِ پکناوُکھ تہٕ یِم تہِ پکناوُکھ، خۄداے سٕنٛدِ خٲطرٕ چھُ۔ مگر امام حسینہِ مجلسہِ منٛز چھُنہٕ یہِ لبنہٕ یِوان کینٛہہ۔ خلوٗص گوٚو یِہوٚے کہِ ژٕ کٲنٛسہِ تہِ دعوت کرکھ، کانٛہہ تہِ ژےٚ ہمسایہِ ٲسِن، ولو کہِ اَسہِ چھُ اسلام دِوان تعلیٖم، ژےٚ ٲسۍتَنے اہلِ سنت برادری ہُنٛد ہمسایہِ، ولو کہِ أمۍ سُنٛد فکر کیٛاہ آسہِ، أمۍ سُنٛد مزاج کیٛاہ آسہِ، مگر مےٚ چھُ اَمے معصومیت تعلیٖم، أمِس دِژ اَمہِ آیہِ دعوت، یُتھ یہِ چون گرٕ یی، یہِ ہیٚکہِ کھٮ۪تھ چٮ۪تھ آرام سان، بیٚیہِ روزِو تۄہہِ پانہٕ ؤنۍ عزت تہٕ بیٚیہِ روزِو پانہٕ ؤنۍ ماے تہٕ محبت۔ یا اگر ژےٚ ہمساے چھی، سِکھ چھی، ہیوٚنٛد چھی، کٲفِر چھی، چونکہ یہِ چھُ مجلس حسینی، اتٮ۪ن مہ تھاو ژٕ فرق کینٛہہ، ہُہ چھُ بیٚیِس مکتبس سۭتۍ وابستہٕ تھاوُن، نہ چھُنہٕ مُسلمان کِہیٖنۍ، نہ، چونکہ یہِ چھُ مجلس حسینی، ژٕ کر أمِس دعوت۔ غذا چھُس دِس تَمہِ آیہِ ییٚمہِ آیہِ أمۍ سُنٛد مذہب چھُ أمِس وَنان۔ یِتھ پٲٹھۍ زَن اَسہِ لَسُن بَسُن اوس سِکَن سۭتۍ، پَتہٕ ٲسۍ أسۍ تِمَن تھاوان، ٹھوٗل ٲسۍ سِوان، پَتہٕ ٲسۍ تھاوان تِمَن کٔنٛڈ تُلنَے، تِم ٲسۍ پانَے تُلان کٔنٛڈ، پَتہٕ ٲسۍ کھٮ۪وان۔ یِتھَے پٲٹھۍ، یعنی وَننُک مقصد چھُ، اَتھ چھُ ظٲہِر گژھان کہِ یہِ چھُ خلوٗص، اگر یہِ سارنٕے پرٛژھِ۔ یُس یہِ خلوٗص تھاوُن چھُ اَتٮ۪ن، یہِ چھُ خۄدایَس پسنٛد۔ وٕچھ حظ، نَتہٕ چھُنہٕ امام حسینس چھا ضروٗرت یہِ حظ یہِ سٲنۍ رِستہٕ، سٲنۍ کباب، سٲنۍ یَکھٕنۍ؟ نہ، خۄدا امام حسینس چھُنہٕ ضروٗرت۔ سٲنِس مولا حسینس چھُ ضروٗرت یُس اَتھ منٛز خلوٗص چھُ روزان، بیٚیہِ مومنیٖن یُس سَمان چھُ أکِس جایہِ، پانہٕ ؤنۍ چھِ خۄش خبری، بیٚیہِ چھُ تِہُنٛد تذکُر تہٕ بیٚیہِ چھُ علم تِہُنٛد تہِ مُنتشر کران، حدیث تِہِنٛدۍ پھٲلاوان۔ یہِ چھُ تِمن پسنٛد۔ لہذا پرٛٮ۪تھ کُنہِ کامہِ منٛز گژھِ آسُن خلوٗص۔ ییٚلہِ خلوٗص چھُ آسان، تیٚلہِ چھُ اَتھ دُنیٲیی فٲیدٕ تہِ تہٕ اُخروی فٲیدٕ تہِ۔ خلوٗص ییٚلہِ آسہِ، گۄڈٕنیُک فٲیدٕ چھُ خلوٗصَس، سُہ گوٚو یہِ کہِ اَتھ چھُ اَسہِ روزان گۄڈٕنیتھٕے خۄداوندِ کریٖم رٲضی۔ یَس خلوٗص آسہِ نا، بہٕ کَرٕ خۄداے سٕنٛدِ خٲطرٕ، گوٚو أمِس کُس چھُ گۄڈٕ روزان رٲضی؟ خۄداوندِ مُتعال۔ ییٚمہِ ساتہٕ اَسہِ خۄدا روٗد رٲضی، امام حسین علیہ الصلوۃ والسلام فرمان دۄہ عرفس منٛز، خۄدایا، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ روو؟ خۄدایا، ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ لوٚب؟ گوٚو یہِ کہِ اگر بہٕ خلوٗص تھاوٕ، گۄڈٕنیتھ چھُسن بہٕ پنُن رۄب لبان، پنُن خۄدا لبان، پنُن خۄدا چھُسن رٲضی تھاوان۔ اس لیے کہِ بندٕ سُنٛد بندگی ہُنٛد ہدفٕے چھُ تقرب الہی۔ لہذا یہِ چھُ اکھ ذٔریعہٕ اکھ کہِ أسۍ ہٮ۪کون خۄداوندِ کریٖم رٲضی کٔرِتھ، کہِ اگر أسۍ کُنہِ تہِ عبادتس منٛز نیت تھاوو خۄداے سٕنٛدِ خٲطرٕ، خلوٗص تھاوو۔ گوٚو اکھ فٲیدٕ یہِ۔ دوٚیِم فٲیدٕ یہِ کہِ ییٚلہِ أسۍ خلوٗص تھاوو، دُنیٲیی معاملات چھِ روزان صحیح و سالم۔ دُنیٲیی معاملات چھِ بہتر گژھان دۄہ کھۄتہٕ دۄہ۔ دُنیٲیی معاملات کیٛاہ چھِ؟ اگر أسۍ کانٛہہ تہِ کٲم کرو خۄداے سٕنٛدِ خٲطرٕ، گوٚو یَس سۭتۍ ناراضگی چھِ، بہٕ کرٕ أمِس سلام، ناراضگی گژھِ دوٗر۔ تورٕ سُہ آسہِ خۄداوندِ کریٖم سٕنٛدٮ۪ن أتھۍ احکامس پٮ۪ٹھ پکان، أتھۍ حُکمس پٮ۪ٹھ پکان، سُہ دِیہِ تورٕ سلام، کیٛاہ دِیہِ سُہ تورٕ؟ جواب۔ گٔے ناراضگی دوٗر۔ رشتہٕ دٲری منٛز آسہِ ناراضگی، دعوت کروس خۄداے سٕنٛدِ خٲطرٕ، سُہ یی اتٮ۪ن تعزیت، اتٮ۪ن گژھو خۄداے سٕنٛدِ خٲطرٕ۔ گوٚو دُنیٲیی معاملات تہِ چھِ اتٮ۪ن درست گژھان کہِ اگر أسۍ کانٛہہ تہِ عمل خۄداے سٕنٛدِ خٲطرٕ کرو۔ یہِ چھُ بیٛاکھ فٲیدٕ میلان اتھ منٛز۔ بیٛاکھ فٲیدٕ کیٛاہ چھُ میلان اَسہِ خلوٗصس منٛز؟ سُہ گوٚو یہِ کہِ دۄہ کھۄتہٕ دۄہ چھِ أسۍ ترقی کُن پکان، مُتحد بٔنِتھ۔ یہِ خۄداے سٕنٛدِ خٲطرٕ، تِکیٛازِ أسۍ چھِ دَپان، سارنٕے چھُ آسان نیت کہِ بہٕ یِمہٕ مجلسہِ منٛز، بہٕ گژھٕ جلوٗسَس منٛز، بہٕ کَرٕ ہۄ کٲم، بہٕ کَرٕ یہِ نیک کٲم، اس لیے کہِ سٲری چھِ تھاوان نیت، مےٚ گژھِ رٲضی گژھُن خۄدا۔ ییٚمہِ ساتہٕ اَتٮ۪ن خۄدایَس رٲضی کَرنَس منٛز سٲری مُتحد چھِ گژھان، گوٚو تمام مُشکِلات چھِ گژھان آسان۔ صلوات بر محمد۔ بیٚیہِ ییٚتٮ۪ن خۄداوندِ کریٖم آسہِ رٲضی کرُن، خلوٗص آسہِ، تتٮ۪ن چھُنہٕ دُشمن تہِ پوران کِہیٖنۍ۔ کانٛہہ تہِ عبادت کرو، دُشمن چھُ پسپا گژھان خۄداے سٕنٛدِ خٲطرٕ، تیٚلہِ چھُ مُتحد آسان۔ وٕچھ حظ، ہُتٮ۪ن آسہِ مثال کے طور پر، ہُتٮ۪ن آسہِ کانٛہہ مظلوٗم، ہُتٮ۪ن آسہِ کانٛہہ ظُلمس اندر ہٮ۪نہٕ آمُت، مےٚ کیٛاہ چھُ وَنان خۄدا تہٕ امام؟ مظلوٗمس کر۔ ییٚلہِ سٲری اتھ حُکمس پٮ۪ٹھ پٔکِتھ مظلوٗمس أمِس حمایت کرن، چھِ حظ دُشمن سُنٛد طاقت کہِ سُہ ہیٚکہِ مزید أمِس ظُلم کٔرِتھ؟ یہِ فٲیدٕ تہِ چھُ اپٲرۍ میلان اگر أسۍ خۄداوندِ کریٖم سٕنٛدۍ۔ وٕچھ حظ، وٕنکیٚنس چھُ عرب دُنیا، عرب دُنیا چھُ وٕنکیٚس خۄدایس رٲضی کران کِنہٕ کَس چھُ رٲضی کران؟ ٹرمپس ملوٗنس، نتن یاہوس ملوٗنس۔ تِم چھِ دپان رٲضی گژھن یِم روزٕنۍ۔ تمام عرب ممالک، جارڈن چھُ اتھ منٛز، ترکی چھُ اتھ منٛز، سعودی عرب چھُ اتھ منٛز، یِم تمام مُلک چھِ وٕنکیٚنس مُسلمان مُلک، یِم چھِ دپان اَسہِ گژھِ روزُن رٲضی۔ نتیٖجہٕ چھُ یہِ نیران، دُشمن چھُ وٕنکیٚنس آرام سان مُسلمانن کترِ بتر کران۔ اگر یِم تمام مُسلمان مُلک آسن مُتحد پٲٹھۍ خۄدا سٕنٛدِ خٲطرٕ اکھ خۄدا زٲنِتھ، اکھ رسوٗل زٲنِتھ آسن دپان یِم، نہ بہٕ وتھٕ مُسلمانس حمایتہٕ خٲطرٕ، بہٕ وتھٕ مُسلمانس مدتہٕ خٲطرٕ، زٕہٕنۍ گژھِ نہٕ مُسلمان مظلوٗم تہٕ تنہا۔ گوٚو اتٮ۪ن خۄدا سٕنٛدِ خٲطرٕ زندگی نہ گُزارُن، خۄدا سٕنٛدِ خٲطرٕ مُتحد نہ گژھُن، رِزلٹ چھُ اَسہِ برونٛہہ کنہِ، نتیٖجہٕ چھُ اَسہِ برونٛہہ کنہِ۔ وٕچھ حض، نۄقصان تہِ چھُ واریاہ اَتھ منٛز، کہِ اگر نہٕ أسۍ خۄداے سٕنٛدِ خٲطرٕ کرو۔ اگر أسۍ خۄداے سٕنٛدِ خٲطرٕ کانٛہہ عمل کرو، شیطان چھُ اَسہِ نِش گژھان دوٗر۔ یہِ چھُ اکھ فٲیدٕ۔ اگر نہٕ أسۍ خۄداے سٕنٛدِ خٲطرٕ کرو، شیطان چھُ یِوان اَسہِ نزدیٖک، یہِ چھُ نۄقصان۔ بہٕ دِمہٕ مثال اکھ، صلوات اکھ پَرو گۄڈٕ محمد۔ فرماوان جناب رحمت للعالمین صلی اللہ علیہ وآلہ وسلم کہِ بنی اسرائیلو منٛز اوس اکھ عٲبِد اکھ۔ یہِ اوس 70 ؤرین عبادت پروردگار عالم بجا انان۔ 70 ؤرین۔ یوٚتامَتھ کہِ یۄس تہِ کانٛہہ نعمتھا أمِس ضروٗرت ٲس، سُہ اوس أمِس واتان برونٛہہ کُن۔ بإذن پروردگار عالم۔ یہِ عٲبِد اوس تَمہِ آیہِ عبادت کران، یعنی خۄدا اوس أمِس اَتٮ۪ن رٲضی، اس لیے کہِ عبادت کٕہٕنٛدِ خٲطرٕ اوس کران؟ خۄداے سٕنٛدِ خٲطرٕ۔ 70 ؤرین۔ سٮ۪ٹھاہ کوٗشِش کٔر شیطانن، یہِ حض یہِ کرن بہٕ، یہِ ہارناون بہٕ یہِ عٲبِد، یہِ کرن بہٕ یہِ کمزور یہِ عٲبِد۔ مگر شیطان پوٗج نہٕ کِہیٖنۍ۔ اَکہِ دۄہ بوٗز أمۍ عٲبدن، شیطانن ہسا چھُ فلٲنۍ محلس منٛز اکھ جماعت اکھ کٔرمٕژ گُمراہ، سۄ جماعت چھِ کُلِس نمان، تِم چھِ کُلِس زانان پنُن خۄدا، تِم چھِ کُلِچ کران پرستش۔ أمِس عٲبدس گوٚو نہٕ یہِ برداش، دوٚپُن، ہے، میٲنِس رۄبس ترٲوِتھ چھا وٕنکیٚنس اکھ جماعت کُلِس نمان؟ دوٚپُن، بہٕ نسا کرٕ نہٕ یہِ برداش کِہیٖنۍ۔ أمۍ تُل تَمہِ وِزِ تَمہِ وقتُک ہتھیار، کٲشِر پٲٹھۍ وَنو تبر ٲسا، لیٚتٕر ٲسا، ٲر ٲسا، کیٛاہ شرٛاپٕچ کیٛاہ اوسا، یہِ تُلُن، دوٚپُن، بہٕ ژھٕنہٕ کُلُے ژٔٹِتھ، بہٕ ژھٕنہٕ بِدتھٕے گٲلِتھ۔ درٛاو یہِ عٲبِد کُل ژَٹنہِ۔ شیطانن بوٗز، دوٚپُن، ہے، یہِ ژھٕنۍ میٲنۍ محنتٕے ضایع کٔرِتھ۔ شیطان گوٚو أمِس یورٕ، دوٚپنَس، ہے، متہٕ کر تہٕ یہِ، متہٕ ژھٕن تہٕ یہِ کُل ژٔٹِتھ۔ دوٚپنَس، متہٕ کر تہٕ مےٚ یہِ اذیت۔ دوٚپُس، مےٚ چھےٚ پیٚمٕژ سٮ۪ٹھاہ محنت کَرٕنۍ، کَمہِ خٲطرٕ؟ یِم لُکھ کَمہِ گُمراہ کرنہٕ خٲطرٕ؟ وٕچھ حض، یُس تہِ بدکار آسہِ، یُس تہِ بے نمٲز آسہِ، ژوٗر آسہِ، یُس تہِ زٲنی آسہِ، فعلِ بد کرن وول آسہِ، أمِس پتہٕ چھُ شیطانس پٮ۪وان واریاہ محنت کرٕنۍ۔ پتہٕ چھُ أمِس آسان کتھ پٮ۪ٹھ؟ شیطان پننہِ لٲنہِ پٮ۪ٹھ۔ یِتھے پٲٹھۍ ٲس ییٚتٮ۪تھ شیطانس منٛز واریاہ محنت کرٕنۍ۔ تَمہِ کِنۍ گوٚو نہٕ شیطانس برداشت کینٛہہ، أمِس کرِ یِمن گالہِ کانٛہہ وٕنکیٚنس۔ یہِ چھُ أمِس عٲبدس ونان، ہے، بہٕ نہ حض دِمے نہٕ کُل ژٹنہِ۔ عٲبد چھُس ونان، ہسا مےٚ چھُ کُل ژٹُن، اس لیے کہِ ژٕ چھُکھ میٲنِس رۄبس مُقابلہٕ وٕنکیٚنس آمُت۔ یِم چھِ میٲنِس رۄبس ترٲوِتھ کُلِس پرستش کران، بہٕ نہ سا ترٛاوٕ نہٕ کِہیٖنۍ۔ یِمن گٔے پانہٕ ؤنۍ جھڑپ۔ ییٚلہِ یِمن پانہٕ ؤنۍ جھڑپ گٔے شیطانس تہٕ عٲبدس، یِژھ گٔے لڑٲے، شیطان گوٚو کمزور، عٲبد گوٚو زور۔ عٲبد کھوٚت أمِس سیٖنس پٮ۪ٹھ۔ ییٚلہِ أمِس عٲبد کھوٚت سیٖنس پٮ۪ٹھ، شیطان گوٚو کمزور۔ وۄنۍ شیطان کمزور گوٚو، شیطان چھُ أمِس لُقمہٕ پِلناوان۔ شیطان چھُ پِلناوان أمِس لُقمہٕ۔ دوٚپنَس، ہے، بہٕ کَرَکھ یِم گُمراہ، ژےٚ کیٛاہ نۄقصان چھُے؟ دوٚپُس، ہُم جہنمس گژھن تِم، دَزن تِم، یِروُن آب گژھِ، وۄنۍ ژےٚ نہ چھُے نہٕ فٲیدَے کانٛہہ۔ ژٕ کر کٲم، اگر ژٕ پننہِ جایہِ عبادت کرکھ، بہٕ آسَے پرٛٮ۪تھ دۄہ ژےٚ سوزان 2 درہم، 4 درہم۔ دیُتنَس آمپ۔ أمۍ دوٚپُس، ہے، ژٕ کیٛاہ سا چھُکھ دھوکہٕ باز، ژٕ چھُکھ اَپُز وَنان۔ یعنی مٲل تہِ ہیوٚتُن أمِس پھیرُن أمِس عٲبدَس۔ ییٚلہِ مٲل ہیوٚتنَس پھیرُن، دوٚپُس، ژٕ ہسا چھُکھ اَپُز وَنان، دھوکہٕ دِوان۔ دوٚپُس، نہ، نہ، اَپُز وَنان نہٕ، ہَتہٕ سا۔ ترٛوو شیطانَن پننہِ آیہِ چَنٛدَس اَتھٕ، اَتھٕ کوٚڑنَس 1-2 درہم، دوٚپُس، یہِ گٔے سَے۔ دوٚپُس، یہِ گٔیے ژےٚ سَے۔ یِتھ پٲٹھۍ حض واریاہ ڈیٖلر چھِ تِم، یِم زَن بے ایمان چھِ۔ ہاں، أڑۍ چھِ ایٖماندار تہِ، البتہ أڑۍ چھِ، أڑۍ ڈیٖلر تِم بے ایمان تہِ۔ تِم چھِ کٲنٛسہِ سَے دِوان، پَتہٕ چھُنہٕ اَتھِ یِوان، زٔمیٖن آسان کھیوٚمُت تِمو۔ سۄ تہِ اَکھ جماعت، آ، أڑۍ چھِ ایٖماندٲری سان کار کران۔ اچھا، أمۍ دِژ أمِس یہِ سَے عٲبدَس، عٲبدَن سوٗنٛچ پننہِ جایہِ، دوٚپُن، ہے، شیطان تہِ چھُ پوٚزُے وَنان۔ جہنمس دَزن ہُم۔ اَتھ منٛز چھُ بیٛاکھ چیٖز یِوان برٛونٛہہ کُن۔ یَتُتھ أمِس باسیو پننہِ خٲطرٕ، یعنی کانٛہہ تہِ خۄد غرض اِنسان، یَتُتھ أمِس پننہِ خٲطرٕ چھُنہ باسان فٲیدٕ، تَتُتھ چھُ یہِ شیطانَس تہِ وَنان، یہِ چھُ پَزرَس پٮ۪ٹھ۔ ییٚلہِ أمِس سَے وٲژ، یہِ کیٛاہ چھُ وۄنۍ وَنان؟ شیطان تہِ چھُ وَنان پوٚزُے۔ اچھا، دوٚپُس، ٹھیٖک چھُ، مگر مےٚ گژھِ نَے پرٛٮ۪تھ دۄہ یِم باقٕے پونٛسہٕ واتٕنۍ۔ یہِ گوٚو پانَس واپس، یَس کالَس چھُ گژھان، أمِس چھُنہٕ پونٛسہٕ واتان۔ دوٚپُن، ہے، یہِ شیطانَے مکارٕے درٛاو، یہِ لٲیٖنٕے درٛاو، أمۍ دیُت مےٚ دھوکہٕ۔ بیٚکہِ دۄہ درٛاو یہِ بیٚیہِ، دوٚپُن، آز ژھٕنہٕ حتماً ژھٕنہٕ بہٕ آز یہِ کُل ژٔٹِتھ۔ درٛاو یہِ کُل ژَٹنہٕ خٲطرٕ، واو اورٕ شیطان بیٚیہِ۔ مگر اَمہِ دۄہ آو یہِ تھوڑا موٗڈٕ سان۔ کُل ژَٹنہٕ۔ عجیٖب معاملہٕ چھُ یہِ گژھان، ییٚلہِ لڑٲے گٔے، اَمہِ دۄہ چھُ زور گژھان شیطانٕے، عٲبِد چھُ پٮ۪وان پتھر۔ عٲبِد گوٚو کمزور، عٲبِد چھُ أمِس وَنان، دوٚپنَس، "ژٕ وَن تہٕ حظ مےٚ"، شیطانَس ووٚن، دوٚپنَس، "ہے، ژٕ وَن تہٕ ملعوٗنہٕ، گۄڈٕنیُک دۄہ پوٗشُکھ نہٕ ژٕ کینٛہہ، آز پوٗشُکھ ژٕ، وجہ کیٛاہ چھُ؟" دوٚپنَس، "بوز۔" دوٚپنَس، "گۄڈٕنیُک دۄہ یُتھُے ژٕ آکھ کُل ژَٹنہٕ خٲطرٕ، تَمہِ وِزِ نہ اوسُے ژےٚ کانٛہہ لالٕچ، نہ اوسُے کانٛہہ بیٚیہِ کانٛہہ مقصد، ژےٚ اوسُے مقصد صرف بہٕ کَران رٲضۍ پروردگارِ عالم۔ تَمہِ کِنۍ پوٗشتھے نہٕ بہٕ ژےٚ۔ مگر آز آکھ ژٕ اَمہِ لالچہِ، ژےٚ وٲتی نہٕ آنہٕ ژور، ژےٚ وٲتی نہٕ دِرہم کِہیٖنۍ۔ دِلَس منٛز ٲسٕے ژےٚ مالِ دُنیہٕچ طمع، آرزوٗ، لالچ، ییٚمہِ کِنۍ ژےٚ بہٕ گوسے آز مسلط۔" گوٚو، ییٚتٮ۪ن أسۍ شیطان سٕنٛدِ خٲطرٕ کانٛہہ دُنیٲیی لُکن ہٕنٛدِ خٲطرٕ کانٛہہ کٲم کرو، تتٮ۪ن چھُ اَسہِ شیطان مسلط گژھان۔ ییٚتٮ۪ن أسۍ رۄبہٕ سٕنٛدِ خٲطرٕ کانٛہہ کٲم کرو، تتٮ۪ن چھُنہٕ اَسہِ دُنیاہُک کانٛہہ تہِ طاقت پوشان۔ لہذا گژھِ یۄس تہِ اَسہِ کانٛہہ کٲم آسہِ کرٕنۍ، أسۍ آسو نیت کران اَتھ قربتن۔ بے شک اَتھ چھُ بجر، اَتھ چھُ تھزر، اَتھ چھِ عظمت، اَتھ چھِ بُلندی، اَتھ چھُ خۄدا رٲضی۔ اور اَتھ چھُ خۄداوندِ کریم موٗجوٗد تھاوان یِمن معاملاتن، یَتھ منٛز نہٕ خۄدا آسہِ رٲضی کرُن۔ فرمان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، پگاہ روزِ محشرس منٛز، چونکہ واریاہن یی پرٛژھ گٲر کرنہٕ، واریاہ ترٛاوان پنُن پنُن، کٔمۍ کیٛاہ کارکردگی چھِ کٔرمٕژ، تاکہِ نجات گژھِ میلُن۔ پیغمبر صٲب فرماوان، وۄنۍ ہسا یی اکھ جماعت، اکھ نفرا یی اننہٕ، أمِس یی وننہٕ، وَن سا ژےٚ کتھ بُنیادس پٮ۪ٹھ یی نجات دِنہٕ؟ یہِ ونٮ۪س، خۄدایا، مےٚ چھِ کٔرمٕژ واریاہ سخاوت، مےٚ چھِ واریاہ سخاوت کٔرمٕژ، مےٚ دِتہٕ اَتھ پٮ۪ٹھ ژٕ نجات۔ أمِس وَنہِ خۄدا، ژٕ چھُکھ اَپُز وَنان۔ فرشتہٕ تہِ وَنان أمۍ سٕنٛدِس تاییدَس منٛز، خۄداے سٕنٛدِس تاییدَس منٛز، یہِ چھُ اَپُز وَنان۔ خۄدا دَپہِ، نہ، مےٚ چھِ سخاوت کٔرمٕژ۔ خۄدا وَنہِ، ژےٚ کٔرٕتھ سخاوت، ژٕ اوسُکھ بٲگراوان لُکَن، مگر اَمہِ موٗجوٗب کہِ بہٕ گژھٕ ماننہٕ یُن کہِ بہٕ چھُس بٲگراوَن وول۔ خۄداے سٕنٛدِ خٲطرٕ اوسُکھ نہٕ بٲگراوان، کاش ژٕ خۄداے سٕنٛدِ خٲطرٕ آسَکھ بٲگراوان۔ یہِ چھِ سانہِ خٲطرٕ تہِ مثال۔ متہٕ کٔرتن کانٛہہ 10 سِنۍ، 12 سِنۍ، متہٕ کٔرتن 14 سِنۍ، زٕے سِنۍ، ژورے ہاکھٕے کٔرِن، مگر اگر نیت قربتاً الی اللہ آسہِ، یہِ چھُ ہُمو 20 سِنیو کھۄتہٕ بہتر۔ بیٚیہِ چھس قبوٗلیت۔ یۄس نیت آسہِ قربتاً الی اللہ۔ اچھا، پتہٕ یی اَمہِ پتہٕ اَننہٕ اکھ قٲری قرآن اکھ، حافظ قرآن اکھ۔ دَپٮ۪س، خۄدایا، مےٚ دِ حظ نجات، مےٚ چھُ قرآن کوٚرمُت حفظ۔ أمِس دَپہِ خۄدا، ژٕ چھُکھ اَپُز وَنان۔ فرشتہٕ تہِ وَنان خۄداے سٕنٛدِس تاییدَس منٛز، یہِ چھُ اَپُز وَنان۔ دوٚپُس، نہ حظ، مےٚ چھُ قرآن حفظ۔ تٔمِس یی وَننہٕ، ژےٚ چھُے قرآن حفظ کوٚرمُت، حافظ قرآن چھُکھ، مگر ژےٚ چھُے اَمی خٲطرٕ کوٚرمُت، بہٕ گژھٕ دُنیاہَس منٛز گژھُن مشہوٗر، ہے حافظ قرآن۔ کاش ژےٚ خۄداے سٕنٛدِ خٲطرٕ آسہِ حفظ کوٚرمُت۔ تیٚلہِ دِیہِ خۄداوندِ کریم اَمیُک اجر۔ یہِ تہِ ضایع۔ گوٚو، اگر أسۍ تلاوتِ قرآن کرو، حفظ کرو، یا أسۍ وَنو مرثی پرو، یا کانٛہہ تہِ عزادٲری کرو، لُکن تھٮ۪کنہٕ خٲطرٕ، اَتھ چھُنہٕ ثواب۔ ثواب چھُ تیٚلہِ، ییٚلہِ بہٕ خۄداے سٕنٛدِ خٲطرٕ یہِ عمل انجام دِمہٕ۔ تَمہِ پتہٕ یی اَننہٕ شہیٖد، یُس پننِس پانَس وَنہِ، دَپٮ۪س، خۄدایا، بہٕ گوٚوُس چانہِ بارگاہہِ منٛز، چھُ أمِس تہِ وَنان، ژٕ چھُکھ اَپُز وَنان۔ فرشتہٕ تہِ دِنہٕ خۄداوندِ کریٖمَس صاف۔ دوٚپُس، ہے، نہ، بہٕ گوٚوُس مارٕ۔ تٔمِس یی وَننہٕ، ژٕ آکھ مٲدانَس، مگر ژٕ آکھ پونٛسہٕ وَٹنہِ، ژٕ آکھ مالِ غنیٖمت وَٹنہِ، مگر تَتہِ گوٚو مارٕ۔ پَتہٕ دی خۄدا وَنہِ یِمَن، دَپٮ۪کھ، تِمنٕے ہیٚیِو تُہۍ اَمیُک اجر، یِہِنٛدِ خٲطرٕ تۄہہِ یہِ قۄربٲنی۔ ہاں، میٛانہِ خٲطرٕ چھُو کینٛہہ کوٚرمُت، تَتھ دِمو بہٕ اجر۔ تَوَے چھُس امام پَنُن وَنان کہِ اے سانیو مانن والیو، تُہۍ یۄس تہِ کانٛہہ کٲم کٔرِو، سۄ کٔرِو خۄداے سٕنٛدِ۔ واقعہ کربلا۔ تۄہہِ آسیو بوٗزمُت تہِ، اَبدٕ بوٚد رۄپیہِ، کھربہٕ بوٚد رۄپیہِ، دیٖنار، درہم، ڈالر وٕنکیٚنس تہِ یِوان خرچاونہٕ کہِ کربلا گژھِ گژھُن کُنہِ پٲٹھۍ دفن۔ مگر دۄہ کھۄتہٕ دۄہ چھِ أسۍ وٕچھان، یہِ چھُ دۄہ کھۄتہٕ دۄہ دفن گژھنہٕ بجایہِ دۄہ کھۄتہٕ دۄہ پھٔہلان، پھٔہلان چھُ یہِ۔ اگر أسۍ مُشاہدٕ کرو، تُہۍ وٕچھِو، اَتھ کیٛاہ عظمت چھِ خۄدایَن دِژمٕژ۔ یِمن مجلسن منٛز أسۍ چھِ وٕچھان، دۄہ کھۄتہٕ دۄہ سِکھ تہِ چھِ وۄنۍ شرکت کران، بٹہٕ تہِ چھِ اَتھ منٛز شرکت کران۔ مطلب، یزیدی نسل کرِ نہٕ کینٛہہ، ناصبی کرن نہٕ کینٛہہ۔ تِکیٛازِ تِمن پٮ۪ٹھ چھُ خۄداوندِ کریٖمن لعنت تھٲومٕژ۔ تِم ہٮ۪کن نہٕ یہِ، تِمن چھِ دگ وۄتھان یَتھ محرمس منٛز۔ یُس زن یزیدی پیروکار آسہِ، یزیدی نسل آسہِ، تِمن چھُ وۄتھان، تِمن چھُ نار ہٮ۪وان یتھ منٛز۔ باقٕے ییٚلہِ وٕچھان چھِ، تُہۍ وٕچھِو، سِکو تہِ کٔر یتھ منٛز شرکت، بٹو تہِ کٔر یتھ منٛز شرکت، عیسٲیو تہِ کٔر یتھ منٛز شرکت۔ عراقس منٛز وٕچھِو تُہۍ، کمہِ آیہِ کوٚر تِمو خراج عقیدت شہدائے کربلاہن پیش۔ یا لندنس منٛز چھِ أسۍ وٕچھان، آسٹریلیاہس منٛز چھِ أسۍ وٕچھان، امریکہس منٛز بذاتِ خود، برطانیہس منٛز بذاتِ خود، کِتھ جلوس آیہِ کڑنہٕ عزادٲری ہٕنٛدۍ۔ ییٚلہِ أسۍ وٕچھان چھِ، کربلاہس چھُ خداوندِ کریٖمن اکھ اثر اکھ تھوٚومُت کہِ سُہ تہِ ذاتِ مقدس امام حسینس سۭتۍ، یا یِم زن امام حسینس سۭتۍ ٲسۍ، تِہنٛدِ قربٲنی یۄس تِمو خداے سٕنٛدِ خٲطرٕ قربٲنی دِژ۔ یُس زن أسۍ امام حسینُن پران چھِ قول فعل، اتٮ۪ن وٕچھان تِہُنٛد کردار، سورُے چھُ خداے سٕنٛدِ خٲطرٕ امام کران۔ توے چھُ امام ونان، "رضا بقضائه وتسليما لأمره"۔ یعنی مقصد اوس خدا رٲضی کرُن، مقصد اوس رب العالمین رٲضی تھاوُن۔ یِہوٚے اوس امام حسین علیہ السلام، تمے خٲطرٕ آو کربلا مولا حسین علیہ السلام۔ یا جناب زینب چھِ دعا منگان کربلاہس منٛز، "اللهم ربنا تقبل منا هذا القربان"، خدایا، میٲنۍ لۄکٕٹ قربٲنی کر قبول۔ یا اللہ اکبر، زُو فدا جناب زینب سٕنٛدِ یِمن کلامن۔ ییٚلہِ یزیدن پام دِژٕس دربارس منٛز، ییٚلہِ یزیدن پام دِژٕس، دوٚپنس، "وٕچھان چھکھ حض، کیٛاہ گوٚو چانٮ۪ن 18 باین؟" جناب زینبن کیٛاہ ووٚنُس؟ اللہ اکبر، دوٚپنس، "ما رأيت إلا جميلا"۔ دوٚپنس، "اے یزید ملعون، مےٚ وٕچھ نہٕ خوٗبصوٗرتی ورٲے کِہیٖنۍ۔" گوٚو جناب زینبن وٕچھ خوٗبصوٗرتی کربلاہس منٛز۔ کہِ خۄدا پنُن تھوٚو رٲضی، مگر ظُلُم وٕچھِن ییٖتیٛاہ کہِ 36 شہرن پھِرنُکھ وۄڈوٕنی جناب زینب۔ 36 شہرن پھِروُکھ جناب زینب علیا مکرمہ، عزادارانِ سید الشہداء۔ أسۍ چھِ اتٮ۪ن بوزان، یہِ چھُنہٕ کانٛہہ مورخ، عام مورخ، پانہٕ چھُ امام سجاد علیہ الصلوۃ والسلام بیان کران۔ کیٛاہ چھُ امام ونان؟ یہِ جملہٕ سمجھنہٕ خٲطرٕ چھُ کٲفی۔ امام چھُ ترٛیٚیہِ لٹہِ ونان، "الشام، الشام، الشام۔" ترٛیٚیہِ لٹہِ چھُ امام ونان، "شام، شام، شام۔" امام سُنٛد اکہِ لٹہِ ونُن اوس کٲفی، شام۔ ترِ ہے فکرِ امامس چھُ شامن واریاہ اذیت واتنٲومٕژ۔ مگر امامن کیٛازِ ووٚن ترٛیٚیہِ لٹہِ شام، شام؟ اس لیے کہِ ترٛےٚ کرٛیٖٹھۍ مرحلہٕ چھِ امامس پٮ۪وان وٕچھِنۍ اتھ شامس منٛز۔ گۄڈٕنیُک بازارِ شام، یتھ شامس منٛز امام سجاد اوس وۄڈنیُن، جناب زینب ٲس وۄڈنیُن یتھ بازرس منٛز، یتھ بازرس منٛز پکان ٲسۍ، اتھ بازارِ شامس منٛز ٲسۍ، پتہٕ ٲسۍ تماشگیر وٕچھان، أڑۍ ٲسۍ لگاوان کنہِ، أڑۍ ٲسۍ لگاوان توٚت آب، مختلف اذیت آزار ٲسۍ واتناوان۔ جناب زینبس سٮ۪ٹھاہ پریشٲنی، سٮ۪ٹھاہ ظُلم کوٚرُکھ امہِ وِزِ جناب زینب سلام اللہ علیہس۔ کانٛہہ آو نہٕ برونٛہہ کُن جناب زینبس کرِ ہے یٲری، جناب زینب سلام اللہ علیہس دِیہِ ہے ترٛیش، جناب زینبس کرِ ہے کُنہِ قٕسمہٕ اتٮ۪ن مدد۔ نہ، پرٛٮ۪تھ طرفہٕ اوس اذیت تہٕ آزار جناب زینبس۔ بیٚیہِ کیٛاہ چھُ امام سجاد ونان؟ بازارِ شام۔ بیٚیہِ کیٛاہ چھُ امام ونان؟ بیٛاکھ شام کیٛاہ چھُ؟ بیٛاکھ چھُ زندانِ شام۔ یتھ زندانس منٛز 6 رٮ۪تن آلِ رسول ٲسۍ فاقے تہٕ فقرے، اور تتھ انہِ گٔٹِس منٛز ٲس، اور تتھ حالتہٕ بچن، بچہٕ ٲسۍ تتھ، بُزرگ ٲسۍ تتھ منٛز، خاتوٗن ٲس تتھ منٛز۔ أمۍ زندانن اوس داغ تھوٚومُت امام سجادس قلمِ مبارکس۔ بیٛاکھ دربارِ شام۔ دربارِ شام کیٛاہ گوٚو؟ یتھ دربارس منٛز امام سجاد ونان، یتھ دربارس منٛز میٲنۍ پوپ ٲسۍ وۄڈنٔنی، اور حضرت سکینہ ٲس وۄڈنٔنی، اُمہِ کلثوم ٲس وۄڈنٔنی۔ یتھ شام کِس اتھ منٛز ٲسۍ تمام تمہِ وقتٕکۍ رئیس، تمہِ وقتٕکۍ بٔڑۍ بٔڑۍ یِم مانن وٲلۍ ٲسۍ، مسلمان، نام نہاد مسلمان ٲسۍ، تِم ٲسۍ کُرسِیَن پٮ۪ٹھ بِہِتھ، مگر امام سجاد تہٕ جناب زینب، رسول خدا سٕنٛز یِم کورِ آسہٕ وۄڑنَے اور استاد ننوایہِ آسہٕ یزید سٕنٛدِس دربارس منٛز۔ عزادارو، أتھۍ سۭتۍ اوٚنُکھ امام حسینُن سر۔ ییٚلہِ تشتہِ منٛز اوٚنُکھ امام حسینُن سر، اَتھ دربارس منٛز، خدا کٔرِنۍ اَسہِ سۄ زیارت نصیب۔ بیٚیہِ کٔرِنۍ جناب زینب سٕنٛدۍ تِم دُشمن تہِ نیست نابود۔ ییٚلہِ شام کِس اَتھ دربارس منٛز، یزید سٕنٛدِس دربارس منٛز اوٚنُکھ سرِ شوٗب، سرِ امام حسین علیہ السلام تشتہِ منٛز، اَمہِ پتہٕ آو أکِس جایہِ تھاونہٕ۔ یزید چھُ خۄش، یزید چھُ خوشی مناوان، یزید چھُ واریاہ خوشی مناوان، فرزندِ رسول آو قتل کرنہٕ۔ بیٚیہِ اوس یزیدن رٮ۪وایتن منٛز لیکھِتھ اکھ طوطہٕ اکھ روٚچھمُت۔ أمِس طوطس کیٛاہ کٲم ٲس؟ ییٚمہِ وِزِ یزید خۄش گژھِ، أمِس ٲس تربیت آمٕژ دِنہٕ۔ پتہٕ ٲس نزدیٖک گُلاب عرقٕچ بٲٹۍ اکھ۔ یہِ اوس اتھ گُلاب عرقہٕ باٹہِ منٛز گۄپھٕ دِوان، پتہٕ اوس پرو سۭتۍ چھِڑکاو کران یزید ملعوٗنس۔ یہِ طوطہٕ، ییٚمہِ وِزِ یزیدس خوشی ٲس، ییٚلہِ امام حسین سرِ اطہر اوٚنُکھ، امہِ پتہٕ یزید چھُ خۄش، وۄنۍ ٲس أمِس تربیت آمٕژ دِنہٕ طوطس۔ طوطہٕ گوٚو پنُن پر بٔڑوُن اتھ گُلاب عرقہٕ باٹہِ منٛز۔ وۄنۍ چھُ یِمن پتہ یہِ گژھِ یزیدس کرِ چھِڑکاو، مگر یِمو وُچھ عجیٖب معاملہٕ۔ یہِ طوطہٕ ووٚتھ، یہِ چھُ امام حسین سرِ مبارکس چھِڑکاو کران، گُلاب عرق امام حسین سرِ مبارکس چھکان۔ اور امہِ پتہٕ یزیدس گوٚو نہٕ یہِ برداشت۔ یزید ملعون چھُ چوبِ خضرانہٕ سۭتۍ امام حسین سرس سۭتۍ گُستٲخی کران۔ جناب زینبن لوو یہِ صدا، اے ملعون، یہِ چھُ بوسہٕ گاہِ رسول خدا، مہٕ واتناو اَسہِ یہِ آزار۔ الا لعنۃ اللہ علی القوم الظالمین۔ جناب زینب کبریٰ سلام اللہ علیہا، ییٚلہِ اتھ سرِ مبارکس سۭتۍ یزیدن بے ادبی کٔر، امہِ ساتہٕ آیہِ برونٛٹھ کُن حضرت زینب کبریٰ سلام اللہ علیہا، تہٕ یزیدس پیٚیہِ جناب زینب کبریٰ سلام اللہ علیہا کُن نظر۔ کِتھ پٲٹھۍ ونان صاحبِ کلام؟ تانۍ یزیدس پیٚیہِ بیٖبن ییٚلہِ نظر ترٛٲوٕن حضرت زینب کبریٰ سلام اللہ علیہا، اوس سوٗر کوٚرمُت۔ بے ژادر ٲس اتھ دربارس منٛز۔ کیٛاہ دِژنس پام؟ دوٚپنکھ، یِم آیا یہِ سرِ مُبارکس سۭتۍ یزید اوس بے ادبی کران، حضرت زینب کبریٰ سلام اللہ علیہا روٚٹ یہِ بٲے سُنٛد سر نالہٕ متہِ۔ کیٛاہ کوٚرُن اتھ سرِ مُبارکس؟ دوٚپہس، خبر چھے نا یزیدو کُس تعظیٖم رٔچھنس یس بی حال اوس ژوٗرمِس اِمامس، اوس بیمارے۔ نہ کانٛہہ ضعف۔ ضعف سۭتۍ نٹان اوس ژوٗرِم اِمام علیہ الصلوۃ والسلام۔ تھپھ کریس۔ تھپھ کریس غلامن۔ ییٚلہِ غلامن تھپھ کٔرنس ژوٗرمِس اِمامس علیہ الصلوۃ والسلامس، کیٛاہ ووٚننس؟ دوٚپنس، ہو مدینہٕ کہِ ہو مدینہٕ کہِ باندو گژھکھ یُتھ نہٕ مارے سلاما نٔمِتھ۔ یزید چھُ پادشاہ، خبردار کٔرۍزِ ہوشا۔ دَپٮ۪س عابدیٖن شاہ کھوژان کھوژانٕے، مےٚ ہو گنٛڈ سخت چھُم۔ بیٚیہِ کیٛاہ چھُم یزید؟ کران حلقس زنجیٖر چھِم۔ مےٚ چھِ کران زنجیٖر حلقس، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ تعظیٖم تھٲوِتھ یزیٖدس؟ چونکہ خاردار اوس بیمارِ کربلاہس۔ اگر رات خالقس انو شہید وسیلہٕ یِہوے بیمارِ کربلا امام زین العابدین علیہ الصلوۃ والسلام۔ یتھ مجلس منٛز آے کانٛہہ مریضا، کانٛہہ مریض دارا چھُ، یِمو مےٚ وصیت چھُ، تِم آسہِ دعا کوٚرمُت۔ پروردگارا، سارنٕے قدر کِس ساتس منٛز شفایہِ کاملہ عطا۔ آمین۔ دوٚپُکھ امام زین العابدین علیہ الصلوۃ والسلامس، ژٕ کتیُک روزن وول چھُکھ؟ ژٕ کِتھ پٲٹھۍ لوٚگُکھ یور؟ کیٛاہ چھُکھ وَنان امام زین العابدین علیہ الصلوۃ والسلام؟ سٮ۪ٹھاہ مختصر زبان۔ یزیدس کیٛاہ چھُ وَنان؟ بیٚیہِ ییٚمِس یزید سٕنٛدِس غلامس یُس یہِ طوق ژَٹنہِ آس، ٲسۍ وطن دارٕے۔ دوٚپنس، أسۍ ہا ظٲلمہٕ، أسۍ ٲسۍ مدیٖنٕکۍ روزان۔ بہٕ کُس چھُس؟ عابدیٖن شاہ ناو چھُم۔ ناو چھُم عابدیٖن شاہ۔ آبہٕ پُج مورہم باب نامدارے۔ شاہ حسین۔ دپان امام عالمن کوٚر گش۔ یزید سٕنٛز عاشی ٲس محل خانس منٛز بِہِتھ۔ سۄ آیہِ لاران لاران۔ دوٚپُن، یزیدس، اگر نہٕ ژٕ یِم اَتھٕ ترٛاوہَکھ، بہٕ یِمَے محل خانس منٛز۔ اما حیا آو یزیدس بدکارس پننہِ عاشقہِ ہُنٛد، مگر آیہِ حجاب ٲس بے ژادر جناب زینب کبریٰ صلی اللہ علیہ وسلم۔